ییٚلہِ ڈاکٹر قاضی نثار رحمہ اللہ یہِ کلام ٲسۍ پران تہٕ یُس بند أسۍ وۄنۍ پرو، ییٚلہِ یہِ پران ٲسۍ، تِم ٲسۍ فرماوان، بہٕ ہسا ہٮ۪کہٕ ؤنِتھ، حضوٗرن کۭتیاہ مویہِ مُبارک ٲسۍ ریشہِ مُبارکس منٛز تہٕ سرِ مُبارکس منٛز سفید۔ کیٛاہ؟ از چھُ تُہُنٛد نوکر نالایق، ذلیل تہٕ اکھ عاجز تُہُنٛد چپنہِ کھۄر ونان کہِ بہٕ ہٮ۪کہٕ یہِ تہِ ؤنِتھ، کُل کۭتیاہ مویہِ مُبارک ٲسۍ، بہٕ ہٮ۪کہٕ یہِ تہِ ؤنِتھ، سفید مویہِ مُبارک کۭتیاہ ٲسۍ۔ ہا شوٗبوٕنۍ لول۔ أسۍ حض چون جمال وٕچھنہِ، أسۍ حض چون جمال وٕچھنہِ۔ نازُک بدنس سیٖمن تنہِ۔ قربان لگہٕ ہوے سر تا پاے۔ دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھُے دِتھ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ لول چون آمو ہا شوٗبوٕنہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ دوٗرِ دوٗرِ وٕچھمکھ ہا شوٗبوٕنہِ۔ شہید امت علامہ ڈاکٹر قاضی نثار رحمت اللہ تعالی علیہ، ییٚلہِ تِم یہِ کلام ٲسۍ پران، علامہ فاخر سُنٛد کلام چھُ یہِ، یہِ چھُ 200 ؤری برونٛٹھ آمُت لیکھنہٕ۔ کٔژ ہتھ ؤری؟ تو بریلویت چھِ 100 ؤری ہٮ۪تھ، دیوبندیت چھِ 100 ؤری ہٮ۪تھ۔ پتہ چلا بریلویت سے بھی آگے جاؤ، دیوبندیت سے بھی آگے جاؤ، وہاں پر صوفی مشرب مل رہا ہے ہم کو۔ علامہ فاخر رحمہ اللہ کا کلام ہے یہ۔ 200 سال پہلے، 200 سال قبل تقریباً، ییٚلہِ ڈاکٹر قاضی نثار رحمہ اللہ یہِ کلام ٲسۍ پران تہٕ یُس بند أسۍ وۄنۍ پرو، ییٚلہِ یہِ پران ٲسۍ، تِم ٲسۍ فرماوان، بہٕ ہسا ہٮ۪کہٕ ؤنِتھ، حضوٗرن کۭتیاہ مویہِ مُبارک ٲسۍ ریشہِ مُبارکس منٛز تہٕ سرِ مُبارکس منٛز سفید۔ کیٛاہ؟ از چھُ تُہُنٛد نوکر نالایق، ذلیل تہٕ اکھ عاجز تُہُنٛد چپنہِ کھۄر ونان کہِ بہٕ ہٮ۪کہٕ یہِ تہِ ؤنِتھ، کُل کۭتیاہ مویہِ مُبارک ٲسۍ، بہٕ ہٮ۪کہٕ یہِ تہِ ؤنِتھ، سفید مویہِ مُبارک کۭتیاہ ٲسۍ۔ یُس کٲشُر جوان پننٮ۪ن اسلافن ہٕنٛدِس نقشِ قدمس کُن واپس یِیہِ، تٔمِس جوان سٕنٛدِ خٲطرٕ چھےٚ سۄ سُرخ روٗیی تہٕ کامیٲبی۔ ییٚمِس یہِ عجیٖب باسہِ، سُہ تہِ یِیہِ، مگر سُہ یِیہِ کھکھرِ۔ تھٲیزیو کتھ میٲنۍ یاد۔ کل شیء یرجع الی اصلہ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ واپس لوٹان پننِس اصلس کُن۔ جسم بنیو میٚژِ، یہِ وسہِ واپس میٚژِ منٛزٕے۔ ڈوٗن ووٚو اسہِ زٔمیٖنس منٛز، اتھ کھوٚت ڈوٗن کُل۔ ییٚلہِ لاسٹس فصل والنٕچ وٲرۍ چھِ واتان، تتہِ چھُ تی نیران یہِ تلہٕ اوس۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ پننِس بُنیادس کُن واپس واتان۔ یِمو واٹر سائیکل پوٚرمُت آسہِ ساینسس منٛز، تِم ہٮ۪کن بآسٲنی سمجھِتھ۔ سمندر پٮ۪ٹھ چھُ بہہ وۄتھان۔ کتہِ پٮ۪ٹھ؟ بیٚیہِ چھُ واپس واتان سمندرسٕے منٛز۔ یہِ کٔرٕم گُزٲرِش، اسہِ چھُ پرٛٮ۪تھ کُنہِ مسلُک حل کٲشرٮ۪ن۔ یا علمدار سُنٛد دامن، نتہٕ زن شُہُن دامن، نتہٕ سلطانِ کشمیر سُنٛد دامن۔ یہِ چھُ پرٛٮ۪تھ کُنہِ سوالس اکُے جواب۔ 10 ؤری ہٮ۪تھ گٔے اتھ ملاوٹ۔ کیٛاہ گٔے؟ یہِ چھُ یہِ انفیکشن کرُن ختم۔ یہِ چھُ یہِ ملاوٹ کرٕنۍ امہِ منٛز دوٗر۔ یہِ چھُ خٲلص، پیور۔ دوٗرِ دوٗرِ وُچھمکھ ہا شوٗبوٕنہِ، دوٗرِ دوٗرِ ابرو کمان تیٖر لایان۔ سیٖنہٕ بودارے سیپر کنِس۔ أسۍ حض چون جمال آے۔ لول چون آمو ہا شوٗبوٕنہِ۔ أسۍ حض چون جمال۔ زُلُف چھی رویس نقاب کنہِ۔ یِتھ آسہِ ماہس ابرٕچ ژھاے۔ موے تھاو پتھ کُن روے اسہِ ننہِ۔ موے تھاوس پتھ کُن روے اسہِ ننہِ۔ لول چون آمو ہا شوٗبوٕنہِ۔ أسۍ حض چون جمال۔ أسۍ حض چون۔ زندہ باد۔ بلند آواز منٛز۔ ییٚلہِ کشمیٖرس منٛز حالات اکہِ وقتہٕ واریاہ زیادٕ خراب گٔے، پتہٕ فرمو مےٚ پنٕنۍ اُستاذن، فرمون، مےٚ چھُ دِل ونان، اگر زٕ چیٖز کٲشِرۍ کرن، یِمو حالاتو منٛز نیرو أسۍ جلدی نٮ۪بر۔ مےٚ کوٚرمس عرض، حضرت، کیٛاہ کیٛاہ؟ فرمون، ختمِ نبوت تہٕ توبہٕ۔ تۄہہِ چھا توجہ؟ یہِ گژھِ پرٛٮ۪تھ مجلسہِ منٛز دیُن نعرٕ ختمِ نبوتُک۔ مےٚ کریو تۄہہِ پٔتمہِ لٹہِ تہِ عرض، علامہ انور شاہ کاشمیری رحمتہ اللہ تعالیٰ علیہ، تِم چھِ فرماوان، یُس عقیدے ختمِ نبوتس پٮ۪ٹھ أڑِس گھنٹس محنت کرِ، کۭتِس کالس؟ بہٕ ہسا چھُس تٔمِس جنتٕچ گارنٹی دِوان۔ ختمِ نبوتس پٮ۪ٹھ چھِ محنت کرٕنۍ۔ یار دود فقیر کوٗتاہ ونہِ، آمتاو عشقٕنۍ دود ہاے ہاے۔ ونہِ ہا کھٔٹِتھ سِر ماننہِ۔ أسۍ حض چون جمال۔ لول چون آمو ہا شوٗبوٕنہِ۔ أسۍ حض چون جمال وٕچھنے آے، دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھُنے۔ أسۍ حض چون جمال وٕچھنے آے۔ از سون آلو قبوٗل، از سٲنۍ حٲضری قبوٗل، از یِمن جوانن ہٕنٛز حٲضری قبوٗل، مےٚ نالایق سٕنٛز حٲضری قبوٗل۔ پروردگارا، حمد بننے تِم حمد یِم ژےٚ پسند چھی۔ تِم درود و سلام سوز سانہِ طرفہٕ سٲنِس تاجدارس یِم ژےٚ پسند چھی۔ خدایا، سٲنۍ گۄناہ مٹاو۔ گۄناہ مٹاوُن چھی ژےٚ پسند، سٲنۍ گۄناہ مٹاو۔ گۄناہ مٹاوُن چھی پسند، سٲنۍ گۄناہ مٹاو۔ سٲنۍ گۄناہ مٹاو۔ امت مسلمہٕکۍ گۄناہ مٹاو۔ کریما، گۄناہن ہٕنٛدِ سزا نِش دِ پناہ۔ کریما، گۄناہن ہٕنٛدِ سزا نِش دِ پناہ۔ کریما، گۄناہن ہٕنٛدِ سزا نِش دِ پناہ۔ اسہِ کر رحمت عطا، رحمت عطا، رحمت عطا۔ کریما، أسۍ چھِ منگان عفو تہٕ عافیت دیٖنس تہٕ دُنیاہس منٛز، اہلس تہٕ مالس منٛز۔ کریما، اسہِ کر پوشوُن ہدایت، پتہٕ تھاو تتھ ہدایتس پٮ۪ٹھ قٲیِم، دٲیِم، پوٗرٕ راو، اند واتناو، پوشناو، پوشناو، پوشناو۔ سانہِ خٲطرٕ کر تہِ یہِ رُت آسہِ، یہِ رُت آسہِ۔ خدایا، دۄن جہانن منٛز دستگیری، دیٖنُک فہم کر عطا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا و مولانا محمد وعلی آلہ و اصحابہ اجمعین۔